السلام عليكم ورحمة الله وبركاته. نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم تنزيل بدا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. اللهم اجعل القرآن ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم تقبل صيامنا اللهم تقبل قيامنا وتلاوة القرآن. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو
عفو عنا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الحياء منه والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين غم ظلم سارني مرزن بن شفا حضرت غم سلم سارن مرزن بن شفا حضرت مسجود معبود بوز پرسدا حضرت اللہ بوز سنزار مسجود معبود صدا حضرت اللہ بوز سنزار آلو اسد مو بنی اشمگ فرت مغفرت جگرن سانیا پی شہلت منظور آلو تھائیو حق تعالی حضرت اللہ بوز سنزار منظور آلو تھائے حق تعالی حضرت غم سلن سارن مرزن بن شفا حضرت اللہ بوز سنزار یک جا سید الحزین یک جا سوری سمیر سید الحزین منگ منگ اس کرو ستھا انشاء اللہ نے
إن شاء الله نير برثم دا حضرتي الله بوز سنزار مولود در شهر مکہ مولود نبی در شهر مکہ تشریف تھایت در بطحا واتو مکہ واتو مدینہ حضرت اللہ بوز سنزار واتو مکہ واتو مدینہ حضرت اللہ بوز سنزار غم سلن ساری نے مرزن بن شفا حضرت اللہ تمام تعریف حمد و ثنا بزرگ کی برتری خالق کائنات درود و سلام وحسن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا گزارش نم نصیحت کرنے برو مسلمانوں یہ عظیم رات تھی میان کو بہتر زانا اس وی یہ بہت بیجو تی مسلمانوں بلا ضرورت وزو نو پنہ جائیں تھوڑ اتنی بہزو مسلمان کچھ گنا چھ سارے گی گمت اگر ثواب گار کھانا تمہ اس من جائے مچھ ونکن گناہ گار یوت مسلمان اس لیے پہ گناہ تھونے مد نظر مے واض پی اس کرو صرف دعا صرف کرو منگ منگ پہ قرآن تھی پھر تھی نماز تہ پہ پڑھ مسلمانوں تو یہ امیک اخ حصہ امس ذکر حصہ اخ انشاء اللہ دعا کرو اللہ تعالیٰ حس انشاء اللہ رب کڑنا آز خالی کہین تہ انشاء اللہ مسلمانوں اس لیلۃ القدر یت متعلق باضبط پہ حدیث مبارکس مز کور بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمو تحروا لیلۃ القدر فی الوتر من العشر الاواخر من رمضان فرمو چھرو لیلۃ القدر چھرو ماہ رمضان کس آخری عشری کن تاخ راتن یعنی اس آو حکم کیا چھرو مسلمان کر ماہ رمضان کس آخری عشری کس تاخ راتن مز مسلمان یم تاخ رات ازکی پہ شروع گئی مسلمان مسلمانوں کمبر اس گنڈن محمد رسول اللہ صلی اللہ علیہ وسلم یمن دہن دون ہند خطر مسلمان عظیم دہ دہ آ گئی ماہ رمضانک آخری دہ دہ بیا گئی ماہ محرمک گوڈنک دہ دہ بیاگو ماہ ذلحج گوڈنک دہ دہ یم ترے عشر چھ دین اسلامس مز بہترین عشر آمد بیان کران سلف صالحین اس یمن ترشونی عشرن مز محنت کران اور خاص کر یت ماہ رمضان کس عشرس مز مسلمانو انا انزلناہ فی لیلۃ القدر ساری خود بوڑ انعام کیا چھو
اتھ رٲژ منٛز کوٚرنو پروردِگارِ عالمیٖنن قرآن نازل مُسلمان. ییٚمیُک اَسہِ حق چھُ, ییٚمیُک اَسہِ واریاہ حق چھُ مُسلمانو, یَتھ نِش اَکثر اُمت چھِ پَتھ لَبنہٕ یِوان یِمن حقوٗقن اَدا کَرنَس منٛز مُسلمانو. لیلت القدر خیر من الف شهر, یہِ راتھ ہسا چھُ اَکُس ساسن رٮ۪تہٕ کھۄتہٕ بہتر, نہ ساسہٕ بَدیو رٮ۪تہٕ کھۄتہٕ بہتر, یِم چھِ زٕ لفظ, اَکُس ساس رٮ۪تہٕ کھۄتہٕ بہتر, بیٛاکھ کیٛاہ گوٚو ساسہٕ بَدیو رٮ۪تہٕ کھۄتہٕ بہتر, اَمہِ کھۄتہٕ زیادٕ. اَکھ ساس رٮ۪تھ گٔے تقریٖباً 63 ؤری 4 رٮ۪تھ مُسلمان, وَنے گوٚو ییٚمِس یہِ راتھ لٔج اَتھِ 63 ؤرۍیَن ہِنٛز عبادت لیٚکھِس نامے اعمالَس منٛز پروردِگار. یہِ چھِ قدر, قدر مطلب گوٚو تقدیٖر, تقدیٖر چھُ بدلاوان پروردِگار. لوہہِ محفوٗظ منٛز چھِ یِوان أڑہن تُلنہٕ, سۄ چھِ یِوان آز لیٚکھنہٕ مُسلمان. تُہۍ وٕچھِو یہِ کِس عظیٖم راتھ چھُ مُسلمان. واریاہ چھِ دَپان وۄنۍ اَسہِ حظ موٚنٛگ یوٗتاہ, اَکہِ اَنہِ مُصیٖبت, بیٚیہِ اَنہِ مُصیٖبت, ہُہ کٲم تہِ کٔر, یہِ تہِ حظ کوٚر, ہُہ تہِ حظ کوٚر, سٲری طٔریٖقہٕ اَپنٲے, مگر شاید حظ چھُ قٕسمَتَس لاگان. اگر یہِ قٕسمَت بَدلاوُن چھُ, اگر یہِ پَنُن تقدیٖر بَدلاوُن چھُ مُسلمانو, یہِ چھُ موقع. اُمَت آیہِ ہاونہٕ, پرٛانہِ اُمَت تِمَن آسہٕ واریاہ عُمر, 99 شَتَن, 88 شَتَن ؤرِیَن پوٚر مطلب یہِ حظ یہِ پیغمبر واز, اُمَتَن ٲس واریاہ زیٖٹھ عُمر, مگر یۄس یہِ اُمَت چھِ, یَتھ اُمَتَس چھِ عُمر کَم, اَمہِ عُمرِ بدلہٕ آیہِ اَسہِ لیلت القدر انعام دِنہٕ مُسلمان, انعام دِنہٕ مُسلمان. تنزل الملائقة والروح, اَمہِ دۄہ چھِ وَسان ملائکۃ المقربین, تمام ملک, بیٚیہِ والروح بیٚیہِ جبریل امین علیہ الصلوۃ والسلام. وٕچھو رۄبن کٔرۍ کیٛاہ کوٚرُن بیان, ملائکۃ والروح, ملک چھُ وَسان, بیٚیہِ چھُ وَسان جبریل. جبریل تہِ چھُنا ملک, چھُنہٕ حظ رۄبَس کیٛازِ پیوٚو وَنُن روح تہِ چھُ وَسان, جبریل تہِ چھُ وَسان. ییٚمۍ جبریٖل امیٖن علی صلاتُ وَسلامَن, یُس جبریٖل ملکَن ہُنٛد سردار چھُ, ییٚمۍ لَچھِ پَتٮ۪ن پیغمبرَن سۭتۍ کوٚرنو مُلاقات, سُہ تہِ چھُ یَتھ رٲژ منٛز یَتھ رویہِ زٔمیٖنَس پٮ۪ٹھ نزوٗل فرماوان. سبحان اللہ, سبحان اللہ. مُسلمانو, یِہوے سِلسِلہٕ چھُ سلام ہی حتا مطلع الفجر, طلوعِ فجرَس تام چھُ یِہوے سِلسِلہٕ جٲری روزان. تُہۍ وٕچھِو سون انداز کیاہ گوٚژھ آسٕنۍ, سٲنۍ کیفیت کیاہ گٔژھ آسٕنۍ مُسلمان. اُکُن یُکُن تھٲیزیو نہٕ پَنُن دٮ۪ماغ, صرف پَنٕنۍ گۄناہ, پَنٕنۍ حاجات, پَنٕنۍ مُدا, پَنٕنۍ مقاصِد یِم تہِ دِلَس منٛز آسٕنۍ, تِم منٛگٕنۍ پروردِگارَس آسہٕ, رۄبہٕ کَڑِ نہٕ خٲلی اِنشاء اللہ, کِہیٖنۍ کَڑِ نہٕ اِنشاء اللہ. پَتہٕ آیہِ اَتھ رٲژ نِشٲنی بیان کَرنہٕ, لیلت القدرَس آیہِ نِشٲنی بیان کَرنہٕ. کیٛاہ أسۍ ہیٚکیٛاہ لیلت القدر ٲسِتھ؟ اَتھ آیہِ نِشٲنی بیان کَرنہٕ. أکِس حدیٖثَس منٛز کوٚر بیان رسول صلی اللہ علیہ وسلم ابوٗ داوٗد 63 فرموُکھ مِثل تَتھ لیس لہا شعاب حتا ترتع فیہا, فرموُکھ یُس آفتاب کھسہِ اَنہِ صُبح, یعنی پگاہ اِنشاء اللہ, یُس آفتاب کھسہِ وۄنۍ سُہ آفتاب کیُتھ آسہِ, زرقو برق, یعنی واریاہ سفید, واریاہ سفید مگر کِرنو وَرٲے, زٕژٕ آسَن نہٕ کٲشِر پٲٹھۍ آفتابَس. اگر تُہۍ یِہوے آفتاب وٕچھِو زٲنۍزیو راتَس چھِ ٲسمٕژ تیٚلہِ لیلت القدر. یہِ آیہِ اَکھ نِشٲنی بیان کَرنہٕ. بیٛاکھ نِشٲنی آیہِ بیان کَرنہٕ لیلت القدر, لیلت سمحت تلقت, لیلت القدر آسہِ سُہ درمیان, درمیان مطلب گوٚو لا حارت ولا باردۃ, نہ آسہِ اَتھ منٛز زیادٕ گرمی, نہ آسہِ اَتھ منٛز زیادٕ سردی. اگر تۄہہِ لوٚگوٕ راتَس منٛز
نہ اس زیادہ گرمی نہ اس زیادہ سردی یہ تہ ہے لیلۃ القدر اسی مسلمان گیا خوش ہے جے کنے بیا نشانی حضور علی صلوات و سلام پر بیان فرمو مے ہسا وچ خواب زن کر مے لیلۃ القدر سم سجدہ مبارک کتھ مز آبس مز آبس مز آبس مز یا ادرس زمینس پہ یہ چھ اشارہ اتھ رات مز ہیکو روت تہ اس بارش تہ اس مسلمان ہلکی پھلکی بارش مسلمان یہ مائے اتھ رات مسلمان نشان یہ بیان اس کتیا خوش نصیب چھ مسلمان وایا مسلمان چھ تم ون آو الحمدللہ گاش ون چھ علمی دور ون چھ ساری اکثر لوگ شب قدر مز پانچونی تاک شبن مز وفادار روزان افاشار پن پان پیش کران مگر واریا چھ تم یم آج تہ آرام ترت آسان مسلمان یم دہ دہ چھ ماہ رمضان آخری دہ کیا پتہ یہ آو سانی زندگی مز بیا ماہ رمضان کیا پتہ آسوا اس برونٹھ اس مسلمان اس لیے پن پان زنی خوش نصیب اب پٹ کر گور حمد و ثنا پروردگار سے ربا خوش نصیب چھ اس پز پر اچھ چکر حمد تعریف کرا اس دتو یت روز مز موقع پنس چے زار پار کرنس ربا ہمیشہ چھ جک می چانے دربا ہمیشہ ڈاکو چھ کوم چانے دربا دل تہ بنو چے دلس مز تہ رو چانی ذکر کران احسان ربا اچھی حمد و تعریف کران احسان مولا اس کری جب پاک تو متبر جائی کرے جما تیکرا رب بیان فرما من قل یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت اللہ واری اچھا تیم آسان بان بچو سلی مزید لازی واری اچھا تیم آسان براتی دو قرآن اتس کے کیا حج بچو خطرناک گناہ گا بچو خطا عزت اچھا واری ہا گناہ گی بچو سلی آسل آیا رب کرن بیان اے عظمت والی پیغمبر صلی اللہ علیہ وسلم میں نے یمن بندن ونی واز یمو پنن پانن پر ظلم چھ کرم یعنی خطا چھ کرم غلطی چھ کرم تب خاص ولیو لا تقنتو من رحمت اللہ مگچھو نا امید ان اللہ یغفر الذنوب جميعا رب چھو بڑن گناہن مغفرت کرن اس تی چھ بڑی گناہ گار مسلمان اس تی چھ بڑی گناہ گار مسلمان مگر تم سید کھت چھن گناہ گار یم نم نمت قتل اس کرن مسلمان بخاری کتاب الانبیاء کس قتل کس حاج نم نمت قتل اس نہیں کرن سائن کھت بوٹ بار گناہ گار یہ لوگ اکس عابدس سن عبادت گزار سن بخاری سندر حدیث مسلمان دس اے عابدا اے زاہدا مے ون مے تہ کریا مغفرت پروردگار مے تہ بخشا پروردگار عابد تو زاہد لوگ سن دس نم نم قتل کرن والی چنا بخشی نہ پروردگار ام قتلن کوڑ شراف ام کڑ تلوار ایم دم یت ہم نم نم تو تت گوی ہت تو کرن ہتس برابر سکو چ کت پور بو دے میں کرن مغفرت پرور دے گا انے بستی ہند بے نفرن تو نس جواب تو نس گس بیس بستی مس تت چی اک عالم دی سدی فتوا سدی فتوا چ کریا مغفرت پرور دے گا تو بنا اچھا یدراؤ سفر لوگن کرن دراؤ ات بستی کن یہ جو عالم سوسو سمگن اچھو پکن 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 وجے گو کرن انتقال انا للہ و انا الیہ راجون گزرو ملکن لج پانوین سبقت جنت ایک ملک کیا آئی جہنم ایک دارو کیا آئی ہم شدفان ایسی نیم ہو ہم شدفان ایسی نیم ہو موت ملک کیا چھ کران مے چھ امہ برونٹھ تہ ووت مسلمان ایم چھ امس آسمان کھالن اگر فرمان بردار اوس یہ روحس آسمان کھالن پتہ گوڑنکس آسمانس من درواز مسراو پ
پتہ گۄڈنِک آسمانٕکۍ ملک دٔیمِس آسمانس تام سۭتۍ گژھان پتہٕ چھِ دٔیمہِ آسمانٕکۍ ملک ترٛیٚمِس آسمانس تام سۭتۍ گژھان یِہوے سِلسِل چھُ أمِس نیکو کارس سۭتۍ ستن آسمانن جٲری روزان سبحان اللہ اگر بدکار اوس تیٚلہِ چھُ یہِ بۄن یِوان والنہٕ دروازن نہٕ مٔژراونٕے آسمان یی بۄن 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 سُہ جٲینن منٛز تھاوُن رۄب دیٖن اسہِ تمہِ نِش نجات یِمن لٔج پانہٕ ؤنۍ سبقت اے سانہِ ربا أسۍ کیاہ کرو اوکُن نِمون جنتس نِمونا کِنہٕ جہنمس نِمو أمۍ حظ چھِ ہتھ قتل کٔرمٕتۍ أمۍ حظ چھِ ہتھ قتل کٔرمٕتۍ یہِ حظ چھُ خطرناک گۄنہگار ربن کوٚرنکھ بیان تلسن میٖنِو یوسن نزدیٖک ہوتھ بستی کِنہٕ پنٕنہِ بستی میٖنِو کُکُن اوس گوٚمُت وُنہِ کوٚرُن نہٕ توبہٕ کینٛہہ مُسلمانو اِرادو یوت کوٚرُن خیال تھٲیزیو اِرادو یوت کوٚرُن وُنہِ کوٚرُن نہٕ توبہٕ کینٛہہ أمۍ کَریو صرف اِرادٕ وَتے دِتُس موت پروردِگار یہِ چھا نزدیٖک ہوتھ بستی کِنہٕ پنٕنے بستی یِمو میوٗن یِمو لوگ کٲشِر پٲٹھۍ فرتہٕ زٔمیٖنس یہِ چھا ہوتھ بستی کِنہٕ یہِ چھُ یَد بستی نہ حظ ربا أمۍ ٲس پنٕنۍ بستی پار کٔرمٕژ یہِ اوس وۄنۍ گوٚمُت ہوتھ نَیہِ بستی کُن ربن کوٚرنکھ بیان یہِ کٔرۍ وۄنۍ داخلے جنت کوٚرُس عطا پروردِگار تی کَران اَسہِ رب العالمین بیان کیٛاہ فرماوان قُلْ يَا عِبَادِيَ الَّذِينَ أَسْرَفُوا عَلَىٰ أَنفُسِهِمْ ؤنِو حظ میانٮ۪ن یِمن بندن یا رسول اللہ صلی اللہ علیہ وسلم کمن بندن یِم بٔڑۍ گۄناہ گار یِمو گۄناہ کٔرمٕتۍ یِمو ظُلم کوٚرمُت یِمن کٔرِو بیان فرمٲیِکھ لا تقنطوا من رحمت اللہ مہ گٔژھِو میانہِ رحمت نِش نا اُمید ان اللہ یغفر الذنوب جمیعا رب چھُ ناد لایان بہٕ چھُسو بڑٮ۪ن بڑٮ۪ن گۄنہن مغفرت کرن وول سانہِ ربا أتھۍ عالوس چھِ أسۍ تہِ لبیک کران ربا یہِ جماعت تہِ گٔیے او موٗجوٗب جمع أسۍ یِمہٕ ہاو نہٕ پانے سانہِ ربا سانٮ۪ن کنن تہِ گوٚو یِہوے عالو ان اللہ یغفر الذنوب جمیعا ندا ییٚلہِ رحمتُک آو مےٚ زن روو در بدن انسان ندا ییٚلہِ رحمتُک آو مےٚ زن روو در بدن انسان مےٚ بوٗزُم چھُکھ ژٕ غفار ژٕ بخشُم یا الٰہی مےٚ بوٗزُم چھُکھ ژٕ غفار ژٕ بخشُم یا الٰہی ربا أسۍ تہِ چھِ یہِ کٔلمہٕ گوٚو دَپان اَسہِ چھُے پوٚرمُت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ژٕ کر تِم کٔلمُکُے پاس وسیٖل ہٮ۪تھ یِہوے نہ تِژھ بَجہِ اَمہٕ چھے نہٕ أسۍ رَبا سون وسیٖل چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ژٕ کر تِم کلمُکُے پاس وسیٖل ہٮ۪تھ یِہوے آس گژھم نا رس مےٚ گُلزار بخشُم یا الٰہی گژھار بخشُم یا الٰہی
پنن عزیز اڑن اولاد پرس موجود آج قبر کڑان اڑن والدین پرس موجود آج قبر کڑان ربا اڑن والدین گمت جدا ربا اڑن بوئے گمت جدا ربا اڑن ماج گمس جدا آج تم یاد پیوا ربا آج گھنے تم تم مشت سان ربا جدا در دل گیم یم سشی معلوم کم چم جدا در دل گیم یم سشی معلوم کم چم برحمت پان دکھتا بخش میں یا الہی برحمت پان دکھتا بخش میں یا الہی ربا تمن کرز مغفرت ربا یت جماعت کرز مغفرت بس سان والدین کرز مغفرت ربا عزیز روز محشرس مزار ربا عزیز روز محشرس مزار اللهم انك عفو تحب العفو وعفو عنا مصرعی زبان مند چھم کین ہت لٹوس دوس توپ کرن محمد رسول اللہ صلی اللہ علیہ وسلم ہت لٹ ہت لٹ ان سے چاہتے میں تعالی مئی سے پروردگار استغفر اللہ استغفر اللہ استغفر اللہ یہ فرماؤ کو عائشہ رضی اللہ تعالی عنہ کیا فرمو دوپن عظمت والی پیغمبر اگر مر لگ رات بیٹھا اس پر فرمو سوچ پران یہ ہوئی اللہم انك عفو تحب العفو فاعف عنا اللهم انك عفو تحب العفو فاعف عنا شنو بوزن يا مصطفى زور احمد بن يوسف ان حال شنو جمع ان حال شنو جمع مصطفى زور احمد بن يوسف اللهم انك عفو تحب العفو فاعف عنا اللهم انك عفو تحب العفو فاعف عنا قل يا عبادي الذين اسرفوا على انفسهم لا تقنطوا من رحمه الله دکھ مغشنا امید دکھ مغشنا امید بڑن بڑن گنہن کرو مغفرت پروردگار اتھا آل وسکر لپیت سمام بن عصال حس پروش رضی اللہ تعالیٰ عنہ اتھا آل وسکر لپیت وحش بن حرب حس پروش رضی اللہ تعالیٰ عنہ سمام بن عصال یلی مسجد نبی کس تھمبس آو گڑن یہ مسلمان تکلیف وات نومت یہ اسلام تکلیف وات نومت یلی رٹنا آو یلی گرفتار کرنا آو نظر پہ محمد رسول اللہ صلی اللہ علیہ وسلم صحابو یچو بنو ابو چو بنو حنیفک سردار ایم شناو سماما بن عصال سماما بن عصال چپن قلب بن کن سنت سماما بن عصال چپن نظر بن کن جکیت سماما بن عصال وشکنا روی مبارک محمد رسول اللہ صلی اللہ علیہ وسلم یہ لوگ روئی مبارکس ادلی بدل ونی دوپن میں چھو یہ روئی مبارک ناپسند اے سماما موش میں کن وچکنا مدینت المنورہ اسی شہر محمد رسول اللہ صلی اللہ علیہ وسلم دوپن نحظ نحظ بحقین چون شہر وچد این باوجود ترین دوہن مہمان نوازی کرن محمد رسول اللہ صلی اللہ علیہ وسلم ترے دی کر اعلان رسول اللہ صلی اللہ علیہ وسلم صحابہ کرمن آزاد
کرون آزاد ییل درو گڑس پر گو سوار برہ کن ووت پن ضمیرس دن نظر ات سزو پنس دل دلس نس ہے سمہما ہے شرمیل سمہما ترین دہن مہمان نوازی کر ثوسی ترین دہن سار پار کر مے کن وچ مگر ثے وچتس نی کہین چون دس ادلی بدل ثوسی ترین دہن وچن یخ کن یخ مے نش شہرس کن ثے وچت کوئی کون سے کن سماما کو ذات مبارک تو کو کے سماما سماما سوار پر کون وسن غسل کرن وضو کرن تا او درخت بچ رسول اللہ صلی اللہ علیہ وسلم سماما ون کیا کرنی آپ دبن فدا کر پیو امی یون مول موج لگنے بلائی یا رسول اللہ صلی اللہ علیہ وسلم محمد ناو کرنا ذات پاک محمد ناو کرنا ذات پاک تسند سن نچ مرحب سین چاک سانین دلن چی چاک سانین سینن چی چاک ات کیا چھو علاج تسند سن نچ مرحب سین چاک مگر یہ جماعت تمنا وچن نا خواب مزے گاہے سسرور وچن نا خواب مزے گاہے سسرور بمن ہس شکھ بلاش سون افسر بمن ہس شکھ بلاش سون افسر بمن ہس چشم لوسم میں روانی بون ہس چشم لوسم میں روانی چزلت دور رو آتش نیوانی مے دود مت سین چھم از نار ہجرا مے دود مت سین چھم از نار ہجرا سٹھا گوب گمت چھم مے بار ہجرا انك عفو تحب العفو فاعف عنا اللهم انك عفو تحب العفو فاعف عنا لا اله الا الله وحده لا شريك له واسالك الجنه ونعوذ بك من النار ونسالك الجنه ونعوذ بك من النار ربا ماہ رمضان مہان جہنم نش آزادی دیوان ربا کرتا یہ جماعت آزاد بہ کرتا جہنم نش آزاد ربا کرتا جہنم نش آزاد با جنت کر زیاتا ربا جنت کر زیاتا اللہم انکا عفو
تُہِ بول عفوا عفوا نا اللهم انك عفو تُہِ بول عفوا عفوا نا کٲنۍ خۄش نصیٖب آسَن تِم یِمَن بِلا حِساب جنتِ پَروَردِگار یِم مُسلمانو عذابِ قبر نِش محفوٗظ یِم مُسلمانو حِسابُ کِتاب نِش محفوٗظ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم یدخل الجنة من حولائی سبعون الف بغیر حساب ستن ساسن میانین امتین بلا حساب دی جنت پروردگار رب یت جماعتس کرزی بلا حساب جنت عطا رب سانین والدینن کرزی بلا حساب جنت عطا رب سانین اولادن کرزی بلا حساب جنت عطا رب سانین ماجن بینن کرزی بلا حساب جنت عطا کس حساب کس کتاب فرمو حضور علیہ الصلوۃ والسلام فرمو یُس قبرِ نِش درٛاو یُس اَمہِ عذاب نِش درٛاو سُہ گژھِ نہٕ بٕتھِ تہِ کامیاب مُسلمان یہِ دٲر چھِ أسۍ مینٹین کَران یہِ دارِ کوتاہ چھِ أسۍ واتان یَتھ مَستَس کوتاہ چھِ أسۍ واتان پَلوَن کوتاہ چھِ أسۍ واتان ییٚلہِ دٲر آسہِ اَتھ قبرِ ہِنٛزِ میٚژِ منٛز لَتہٕ پَتہٕ مُسلمان ییٚتہِ لِباسَس چھِ پھَش دِنُک تہِ طاقت آسہِ یہِ مُسلمان یَپٲرۍ لٲرمُت لَژھ یَپٲرۍ چھُم یہِ لٲرِتھ یَپٲرۍ چھُ ہا خۄداے لَگہے نوٗرِ نوٗر ٲخٕر چھِ پانَس بیٚیہِ تَلہٕ یِہے ییٚتہِ چھِ أسۍ کَنفیٚکشنَن کھوژان ییٚتہِ چھِ أسۍ گَگرَس کھوژان ییٚتہِ چھِ أسۍ کرٛنٛکہٕ لَچہِ کھوژان مُسلمانو مگر یَتھ قبرِ منٛز سرف آسَن تِم سرف اگر یَتھ روزِ زٔمیٖنَس پٮ۪ٹھ واتَن تہٕ یہِ روزِ زٔمیٖنُک سبزار گژھِ ختم مُسلمان یَتھ دارِ ٲسۍ اَکھ تیٖل تہٕ بیٛاکھ تیٖل چھُ مَتھان یَتھ مَستَس ٲسۍ اَکھ شَمپوٗ تہٕ بیٛاکھ شَمپوٗ چھُ مَتھان قبرِ منٛز کۄس دٲر مینٹین کَرَکھ أسۍ جَلاد قبرِ منٛز کُس سٹایل تھاوَکھ جَوان کُس پٔرفیوٗم مَتھَکھ کُس کرٛیٖم مَتھَکھ اے میٛانہِ یارا اے میٛانہِ جَوان میٛانہِ اگر کۭتۍ خۄش نصیٖب تِم یِمَن جنتی لِباس لاجہِ رۄبُن عالمیٖن کۭتۍ خۄش نصیٖب تِم یِمَن جنتی بِستر ترٛاونایہِ رۄبُن عالمیٖن مَلکو البِسوهُ من الجنة فافرشوهُ من الجنة أنو جنت پٮ۪ٹھ بِستر ترٛٲیِو أمۍ سٕنٛدِ خٲطرٕ جنتی بِستر ربا کیٛاہ کٔمی گژھِ ربا اَسہِ تہِ لٲگۍ جنتی لِباس ربا سانہِ خٲطرٕ تہِ ترٛاونٲے ژٕ جنتی بِستر ربا صاحبہِ خبرٕ نِش دیٖزِ نجات پَتہٕ کوٚر روزِ محشرَس منٛز جنتو جہان پَتہٕ وَنہِ ہا أمِس یا ربا وۄنۍ ترٛاوَس سورُے وۄنۍ کَرٕ ہا نہٕ بہٕ نِنٛدرٕے وۄنۍ واپَس راتَس دۄہَس آسا تہجُد پَران قُران پَران دۄہَس آسا روزٕ تھاوان راتَس آسا تہجُد پَران قبر بَس ٲس دارِ توٚتُے وا تُن چھُ مٲری قبر بَس ٲس دارِ تُن چھُ مٲری تَتیو عملن لگان سن سُہ اللہ یاد کرتا وللہ اگر بہٕ ہیٚکہٕ ؤنِتھ پگہہ دۄہ وٕچھوا یا نہ کِہیٖنۍ ہیٚکو نہٕ تَتیو عملن لگان سن سُہ اللہ یاد کرتا ییٚتہِ اِنسان وۄنۍ یا لَے تٔنی کُن تہٕ تُرا آبا دَپا بہٕ کیٛازِ ٲسٕس نہٕ میٚژٕے دَپا بہٕ کیٛازِ ٲسٕس نہٕ میٚژٕے مُسلمان ییٚلہِ نہٕ میون چھُ بیٚہوان وٕچھو مغبر چھِنا سَجہِ یِم پیٖڑ کَمَن یِم چھِنا تِمَن یِم ژَتہٕ مےٚ سۭتۍ ٲسۍ وۄتھان بیٚہوان یِم چھِنا تِمَن یِم ژَتہٕ مےٚ سۭتۍ ٲسۍ کھٮ۪وان چٮ۪وان یِم چھِنا تِمَن یِم ژَتہٕ مےٚ سۭتۍ ٲسۍ گِنٛدان آسان مُسلمان مزارن
کن نظر کر پتھر پہ مجھ سنو بر مزار نے کن نظر کر پتھر پہ مجھ سنو بر کہ گسان پنس مالس ماجی ہند قبر کہ گسان پنن اولاد ہند قبر کہ گسان بڑی بابن تو پنن دادی جانن ہند قبرن پہ پت پیوان یاد یمو کمی اس کفالت یمو کمی اس رشید مسلمان تم تسن اس مشد گھن ربا اتن ہند خطر دائ مغفرت کران ونان ربا تمہن کرز طورک عالم جہان ربا آج تم ونان ربا تمہن کرز طورک عالم جہان ربا اس کرز دشوئے عالم جہان ربا تمہن دیز تت تار ربا اس دیز یت تار ربا اس دیز تت تار مزار نے کن نظر کر پتھر پہ مجھ سنو بر حسا سر کشمسا بر سو اللہ یاد کرتا اللہم انکا عفون تحب العفو فاعفو عنا اللهم انك عفو تحب العفو فاعفو عنا بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم فرموگ ان صاحب الشمال لا يرفع قلم ست ساعات عن العبد المسلم فرمو انسان اخ انسان عمل کران دچن کن اخ ملک کھور کن بیا ملک کرامن کرامن یہ لکھان نیکی یہ لکھان بدی یہ لکھان نیک عمل یہ لکھان گناہ فرمو یل انسان گناہ کران یل انسان گناہ کران اس کھور طرف چھنا یہ پیارن کس گنٹ شی گنٹ کس گنٹ شین گنٹن چھ لکھان کیاز خبر یم عوامس خبر گھس ما احساس خبر کر توب بہ دس موقع شین گنٹن چھ لکھان اگر نا شین گنٹن من یہ انسان توب کران پہ ملک بیا موقع دوتس تان اتس کالس زندہ چھ مسلمان مگر اس ما ہو ونت کتس کالس روزو زندہ مسلمان گو گناہ گھس گناہ چی گئی معصوم الخطا کہ مسلمان صرف اکو سون پیغمبر برحق صلی اللہ علیہ ساری گناہ گئی گناہ گئی خطا پیغمبرن تہ گئی خطا گناہ گھن گھن گناہ گھن گھن مسلمس اندر حدیث ستو شت کرمن زا حضور علیہ الصلوۃ والسلام پر بیان فرمو اگر نہ گناہ کریو شباش کیا اگر نہ گناہ کریو رب ہسا کرو ختم رب کیا کرے ختم صحیح مسلم حدیث ستو شت کنونزا اگر نہ گناہ کریو رب کر مٹاو روی زمین اس پر رب ان بدلے نہ امتین رب ان بدلس مخلوقس تمہیں کرن گناہ پتہ گسن ربس پتہ کرن ربس منگ منگ تو رب کرے گا مگر پھر معلوم کیا سب جو معلوم سب جو گناہ گار گو بہترین گناہ گار یس گناہ کرے تھا در دربار حضرت اللہ جل اج بخاری اندر مسلمانوں کتاب رکھا سو بزرگا سو بزرگا یم پنی اولاد نے صبر ہے رب میں اولاد نے کس تربیت کرو تہہ مز آسن واریہ مل یہ پن اولاد اس پنس پن اولادن آسن تربیت کران یہ لوگ پن اولادن ون تہ یتھ مولا باسو سو مے کرا تربیت اصل آ ذکر تربیت اصل یہ گزرنس تیار گزرنس تیار مسلمانو دوپن یل بہ پنس نمیا آمادس کن چھس نظر تراون پنس ماضیس کن چھس نظر تراون
اتنا چھن تس کہاں ملہ یم سے میں جنتی پروردگار انی پنی جائے کرو اس محاسب اس نے چھا کی تیوت مستش باسان جو اس دی نجات پروردگار اس تھا امید انشاءاللہ دی اس تے نجات پروردگار تھا امید تچا باسان گمرو نہ چھ باسان نشن ایت کہیں تے سملا ایم سے میں نجات پروردگار ونیا چھ نہ کھو بکہ جواب دم پروردگار ون یل میں انتقال یل کر میں نہ دم نہ جو کہ نہ زل جو پتہ تل جو سور سورا چھ جو آسمان سورا چھ جو سدندا میں چی اس وفادار اولاد اس وفادار اولاد و زور یہ سور تو یہ سور چھوکک سمندر اس زمین اس ہوا اس مگر ربن کر ہوا اس حکم انسا یہ ویٹت سمندرن حکم انیم سا ویٹت زمین اس حکم انیم سا ویٹت شخص کھڑ کھرا پروردگار کھڑا کھڑ ان پت کر سوال رب العالمین انسا کم چیزن کرنو کم چیزن کرنو نظر با پنس یل پاستس کو نظر تروں ماضیس کو نظر تروں ربا ایتو شکم عمل خلی پن نام عمل خلی ربا نسم نماز برابر نسم خیرات برابر نسم عمل برابر نسم تہجد برابر نسم نوافل برابر خلی نسس ربا یہ عمل کرنو پنن یمن یارن پنن یمن دوستن پنن اولادن کرم نصیحت مے زل جو صرف او موجب نہ گو چون کھو پے میں ربا ربن دپ نہ چگو چون کھو اخری وقت اس پہ چون ادا یہ سب پسند پروردگار گس کر مے جنت عطا ربا کرخنا است جنت عطا دباست چھ نام یا مالک دباست چھ نماز چھ نماز برا اشیل خیرات برابر روز تھائی پاک چھ دیوا ربا صرف یہ امید چھنا اس تمیل تمام روز دن یہ میں صحاب اس تمام مگر ربا چھو امید تمام چاہشت اس معاف کرمو اچھا موجب امید تلی تو احسان ربا چاہشت اس قبول تومد احسان ربا یتکن ام صاحب اس کو جنت آتا ربا اس تکر جی جنت آتا با اس تکر جی جنت آتا اللهم انك عفو تحب العفو فاعفو عنا اللهم انا اسالك الجنه ونعوذ بك من النار اللهم انا اسالك الجنه ونعوذ بك من النار بيان قر محمد رسول الله صلى الله عليه وسلم يل بند شو ربس جنت منغان يل بند شو ربس جنت منغان جنت شو ربس ونان ربا بند شي جنت منغان تكر تساتا يل بند شو من ربا مد جهنم نش نجات جهنم شو ربس ونان ربا امس بند زيز جهنم نش نجات ربا امس بند زيز جهنم نش نجات اللهم انا اسالك الجنه ونعوذ بك من النار اللهم اجرني من النار اللهم اجرني من النار ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اي ساري ربا جموت مزاسن واريح بيروزگار
یم رزق داجہ حسن پریشان بس کھولک نہ تہند خاطر رزقک درواز بس کھولک نہ تہند خاطر روزگار درواز بس کھولک نہ تہند خاطر روزگار درواز اڑن مول گمت پریشان اڑن ماج گم تو پریشان اڑن اولاد گمت پریشان رب تمن یمو پریشان نش نجات رب تمن یمو پریشان نش نجات رب تس یمو پریشان نش نجات واریہ بیمار رب تس بیمارن شفا بسوس تس بیمارن شفا گرس مز بسترس مز پڑا بیمار رب یہ امید تھوت مسجد مز گھر خطر تہ دعا رب تہند بدل سار پار کران رب تمس تہ مکمل شفا رب تمن تہ مکمل شفا جوان اس ون بہت آس گاندربل بہت آس بانڈی پور پہ موج آس بیمار سان ربا سوز سان ماجن شفا بس سوز سان ماجن شفا اڑن ماج گم جدا اڑن مال گم جدا اڑ مال یتیم گلی اڑ ماج یتیم گم سان ربا تمن کرزی جنت الفردوس عطا تمن کرزی جنت الفردوس عطا تمن جنت الفردوس عطا اللهم انك عفو تحب العفو فاعف عنا اللهم انك عفو تحب العفو فاعف عنا رب تتھے کند نجات کن نجات دت پنس برگزیر پیغمبرس حضرت یونس علیہ الصلوۃ والسلام ترین آئن گھنٹن مز پھسو یونس علیہ الصلوۃ والسلام یت کن یہ امت چھ آئن گھنٹن مز تہ کن اس آئن گھنٹن مز یونس علیہ الصلوۃ والسلام اجازت ورائے تراو یونس علیہ الصلوۃ والسلام دپن یم نے ماننے یہ قوم نے مانی میں دراو سمندرس مز نا سفر کران نائی مز سفر کران نائی گو بار زیادہ منزس وی طوفان آو نائی گو بار زیادہ اکھا چھ ضروری اکس بون وسن تو وچہ کت یہ چھ سمندر کرو قرآ اندازی ترو چیر وچھو کہند ناؤ نیر ات درو حضرت یونس علیہ السلام السلام دپن بہ وس بہ چھس گناہگار بہ چھس خطا کر مے گئی غلطی اجازت ورائے درو یونس علیہ الصلوۃ والسلام یم لگ ون نہ تس ہیک حس غلط ہیک گناہگاری کر نہ حس نہ نہ بی تراو نہ کرو قرآن دز چھکو کون ناو نی بی آئی چیر تراو آئی دراو بی ناو حضرت یونس علیہ الصلوۃ والسلام سلام علیہ یونس علیہ الصلوۃ والسلام چھ سمندر سوٹ سلام بن چھ سمندر یہ گاڑ اس مترائیت مسلم ام گاڑی نہ ژوپی حضرت یونس علیہ الصلوۃ والسلام گاڑی ہندس شکمس مز کور ٹھہراو حضرت یونس علیہ الصلوۃ والسلام روم کس سمندرس من نچان بلکہ سمندرن من نچان گاڑ ویل گاڑ دپان یونس علیہ الصلوۃ والسلام یپر یپر گاڑ نچان بہت تپر بوزان سمندر چہ گاڑ تس بن کن سمندر مز رب سن تذکر کر سبحان اللہ ترین آئن گٹن من یونس علیہ الصلوۃ والسلام ترین آئن گٹن اخ آئن گٹ رچ آئن گٹ بیاکھ آئن گٹ سمندر آئن گٹ ترم آئن گٹ گاڑی ہند شکم اس ات مز آئن گٹ دہا بنو یونس علیہ الصلوۃ والسلام گو سجد ریز سجد کتن تر گاڑی ہند شکمس مز ون کیا بن میان مولا میان ربا کنسے آسن ونک تان یت جائے سجد ترومت یت جائے چھ ونکن سجد تراون یونس علیہ الصلوۃ والسلام ونک تان چھ کنسے ترومت امس ورائے ات جائے کنسے سجد گاڑی ہند شکمس مز پتہ سجس کریٹ
क्या ला इलाहा अंत सुभानक इन्नी कुंतु मिनज़ ज़ालिमीन इस्तिछा या इकरार करा करा छस के ना ملک لگ رب العالمین سنگ احسان رب اشیم کلماتن یم چھتن نیران یس عجیب غریب جایا چھ احسان رب یہ کسی کرک ناز دیون یہ کسی ناز لائن ملکوہ نا چھنو پر یہ شنون پیغمبر یونس علیہ السلام والسلام گاڑی کو حکم پرور دیگارن اے گاڑ تراؤن یل یونس علیہ السلام گاڑ آئی جزیرس پر گاڑی کھوڑ یونس گاڑی چھو یونس علیہ السلام نبر مسلمانو ربائی یا یونس علیہ السلام اللہ نجات ربیت جماعت جت تتھے کن نجات بیت کن بوزت یونس علیہ السلام بوزخنا یم جماعت اخناد بوزخنا یم جماعت اخالو بوزخنا یم جماعت اخالو ربائی استیسی قید اسمز اخ بیروزگار چو بیروزگری ہندس قید اسمز اخ خطا قار چو گناہ گری ہندس قید اسمز اخ بیمار چو بیماری ہندس قید اسمز ربا جت عظیم و قید و نش نجات ربا جت عظیم و قید و نش نجات وفادار رسمدت گارس بشستاس انتظار اسمز وفادار رسمدت گارس بشستاس انتظار اسمز می آمود لول چم پرارس بشستاس انتظار اسمز ربا اچھ جان رحمت کو انتظار ربا کرتا تھا ربا اچھ جان مغفرت کو انتظار ربا کرتا تھا دلس شم فرحت و شادی سبخشم پور آزادی دلس شم فرحت و شادی سبخشم پور آزادی ربا اچھ مشکلن مز ہنامت ربا اچھ پریشانی مز ہنامت ربا دتی مو پریشانی نش نجات ربا کرتی مو پریشانی نش آزاد دلس شم فرحت و شادی سبخشم پور آزادی بلن سری می آزادی بچس نس انتظار اسمز بلن سری می آزادی بچس نس انتظار اسمز ربا سان دل چھ بیمار ربا سوست شفا ربا سانن دلن چھ سکون ربا سوست سکون ربا سانن دلن چھ قرار ربا سوست قرار بلن سری می آزادی بچس نس انتظار اسمز ربا یک جماعت مز آسن کوری مل ربا کوری مالن ہنس پریشانی کرتے دور ربا کوری مالن ہنس پریشانی کرتے دور ربا گوبر مالن ہنس پریشانی کرتے دور یہ آسن واریہ مقروض یم قرضن آسن ولس یم قرضن آسن کھمت مسلمانو کرو چھ خطرناک قرض چھ خطرناک چیز قرض چھ انسانس پن پن والا یہ غریبی چھ انسانس ختم کران غریبی چھ انسان سن کمبر پھٹراواں اے سانی ربا دت آز مقروض است نجات ربا دت آز نجات ربا دت آز نجات ربا دت آز نجات دلس شم فرحت و شادی سبخشم پور آزادی بلن سری می آزادی بچس نس انتظار اسمز کفا چھم واحد یکتا کفا چھم واحد یکتا شفا خانن اندر ون کیا دبان کنی زون تراوان چھس نظر مہو گناہ گار آسی مہو پریشان مد آسی کا مہو خطا کار آسی کا مہو پریشانی آسی کا اوے موجود چھو سو سالو دیوان کفا چھم واحد یکتا
شفا نن اندر ون کیا ربا بے شک ہسپتالن مش علاج گسان مگر اس چھ چھ پٹو می ربا اس چھ چھ پٹو می تت ایک انسان لا علاج اس ربا چان دربار ہکن لا علاج اس اے سانی مولا سوز تاز علاج بس سوز تاز علاج ربا سوز تاز علاج کفا چھم واحد یکتا شفا خان اندر ون کیا وفا شا پیشے دنیا بچوس داس انتظار اسماس دوست بے وفا اولاد بے وفا رشتہ دار بے وفا دلہت لکھ بے وفا ان چھ وقتن ونن پچھ سہ سہ مگر ربا وقت اس پچھ نہ کہن سہ تہ آسان اسہ چھ پٹھ امیت انسان ربا یہ دنیا چھا یہ چھا وفا حکناو نہ سان مولا مولانا انور چھ ونن دنیا اس منچ نہ کہن وفا کرن وول وفا کرن وول چھ کہ انسان ربا زی انسان ربا مول دپان والدین دپان اچھ تھمس اولادس پر نظر یہ کر سوچ مگر اسی غلط خیال سوچ کرن ہول چھ حضرت اللہ جل شانہ تی ونن مولانا انور رحمت اللہ امس بزرگس تین تھد درجات بلند پروردگار امس کرن درجات بلند پروردگار واریہ بزرگ تم رات تس دعا کرن آج تو تہند خاطر دعا سان ربا یم علاقہ تم بزرگ یمو توحید کس یت سنگس مزہ یہ زالنس مجھے روشن کرنس مزہ تقدم کرم ربا آج چھ اس مز موجود مین بزرگ مسن تم زان مین محترم مسن تم زان تک مز سون محترم عبدالرحمان لون سان ربا تمام کرچک مرحوم مغفور تمام کرچک مرحوم مغفور بتمن کرز جنت الفردوس عطا بتمن کرز جنت الفردوس عطا قفا چھم واحد یکتا شفا خان اندر ون کیا وفا چھا پیشے دنیا بچھس داس انتظار اسماس پتم کار انور بوزو کنس کن منتظر روزو پتم کار انور بوزو کنس کن منتظر روزو تمس کن تمس کن رب کائنات ونکن کچھ سون بوزان ونکن کچھ سون زار بوزان ونکن کچھ سون قبول تھاوان ونکن کچھ مغفرت کرن وول ونکن کچھ حاجت کرن وول احسان ربا کرکنا سون حاجت ربا و کرکنا سون حاجت ربا ربا واریشی اولاد داج تش ربا کرکنا اولاد صالح عطا و کرکنا اولاد صالح عطا واریشی میت نظر گھچان تمن اولاد سن ضرورت پر چھکن بنان ربا یلن کنس کن منتظر روزو درو دو بر نبی سوزو بچھس داس انتظار اسمان درو دو بر نبی سوزو بچھس داس انتظار اسمان اللهم انك عفو تہ بھول آفوا فو افو النار اللهم انك عفو تہ بھول آفوا فو افو النار اللهم انا اسألك الجنة ونعوذ بك من النار اللهم انا اسألك الجنة اعوذ بك من النار جنت آخری انسان یم جنتس گھن مسلمان انعام وچھو جنت کیا وچھو اس کیا ربس آز منگان چو ربن کم جنت وعدہ چھ کورمت چھ ربن کم نعمت وعدہ چھ کورمت آخری انسان جنت گھن ساری گمت مسلم کتاب الایمان ترمذی اندر تہ مسلمان ساری گمت
اڑو دود کڑھ کورک نار جہنم من اوکری جنم دے پل سراتس تران گاہے دچن پیوان گاہے یپر پیوان تو بہران ام پت کور رب زوان ربا ہو تم کت بہ کرا شہ مے عذاب گومت جہنمس مز نارس بہ کرا ات کلس تل آرام بندہ یوت یوت ضرورت اہن حض ربا یوت نہ نہ بی سوچ یوت یوت ضرورت اہن حض ربا بس یوت چھ ضرورت بہ کرا یت کلس تل آرام ات کی پرو رب وات نائس ات کلس تام ات کلس نش بہ کر آرام ات پیس نظر بیا کل یم کل کھت بہتر ربا بیا دعا سی کر وات نا ون ہوت کلس تان بندہ بی ما چی کی ضرورت بی سوچ نہ حض ربا یوت رتبے سات کی چھ پر پاک بہ واتنا وات ات کلس تان کر آرام ووت ات کلس تل تہ کرن آرام اتھے کنی بیا کل تہ مسلم آرام آخری کلس تل آئے کنس گچس من گوشن مز گچس آواز یس جنتس نزدیک کل اپار جنتس جنت اوش کر اسراہی ربا یہ جماعت سے صرف الموجو گمز جبا اگر دنیا کامی تھی تک ایسانی ربا اگر جنتس مزدی جس را ایسانی مولا ربا اس مشنا سے جنت سے نعمتوں نے ہن بوت ربا اس مشنا سے جنت سے نعمتوں نے ہن مز ایسانی ربا یہ بند کیا وین ربا بس ربا وین کیا کرنی گچ میں جی کرا کی مری میں شان رضا بس کیا چون پروائے چانہ خاطر تہ مترو جنت درواز مترو کہ خاطر جنت درواز یل نظر دی جنت چھ برت گوم ربا مے سے چھ مزاق چلان جنت برت گوم میانہ خاطر نہ کہین بندہ ما برگام یہ دنیا سمن سے زندگی اوس نہ بسر کرا فائن لک مثل دنیا و عشرۃ امثالھا یت دنیا من زندگی بسر کر دنیا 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 دہ دنیا صرف چانہ خاطر یہ کس جنتی چھ بوڑ جنتی کن لکٹ جنتی بوڑ حس کے لکٹ لکٹ جنتی بڑی جنتی اس خاطر کیا آسلم چھ گنڈ جنتی یہ آخری جنتی آخری جنتی مسلمانوں اس آخری جنت یہ آرام یہ انعام آم گر گھن امس برہ جنتس تم کت انعام آسلمان تم کت انعام آسلمان تو موجود ونان ربس ربت ثنان چھ وچن تیلس تو کالس ربت ثنان چھ وچن ان زیادہ کن کم ربا ثنا چھ وچان ان کرہن تم سفید ربا ثن وچان ان امیر کن غریب ربا ثن وچان ان مشرق کن مغرب ربا ثن وچان سون ایمان ربا ثن وچان سن دل پکنس آمت سان ربا ربا اس کر جنت الفردوس عطا ربا اس کر جنت الفردوس عطا ربا چان رضا خاطر تھو روزداری چان رضا خاطر کور قیام چون رضا حاصل کرنے خاطر پر قرآن اے سان ربا سان روزداری تھو قبول بس سان روزداری تھو قبول بس سان روزداری تھو قبول بس سان پاک تھو قبول بس سان تار تھو قبول ربا تار چھ رچ دعا آسن بوزان بس سان دعا تہ بوز تو سان ربا بس سون منگ منگ تہ بوز سان ربا اچھی یاد کون سو حدیث مبارک اس کو بیان محمد رسول اللہ صلی اللہ علیہ وسلم ستن انسان دی پنی سایس تل جائے پروردگار یندن رب سن سای ورائے کس انسائی آئی سو مسلمانو تاتمز کروک آخ بیان وشاب نشا فی عبادت ربی سو سایس نم پنی جوانی آئیس عبادات مز گزارم ربا اس گزاری پنی جوانی رمضان اس مز عبادات مز احسان ربا بہکر بیان و رجل قلبه معلق فی المساجد سو سایب یس پنن دل اوس لٹکت آسن ککر مسجد کو
رب أس ہکاو افتار گر تہ کر مگر اس تیل تی دستار خان مسجد مز بچھاوا سون دل چھو مسجد سے لٹکت آسان ہے سانے ربا اندج کی من ستن صاحبن پنی سایس تل جائے رب یہ جماعت اس دیز پنی سایس تل جائے رب اس دیز پنی سایس تل جائے رب اس تی کر جوانی مز عبادت رب سن عبادت چھ پنی دربار قبول بس سن عبادت چھ پنی دربار قبول اللهم انك عفو تحب العفو فاعف عنا اللهم انك عفو تحب العفو فاعف عنا اغفر ذنبي يا غفار اغفر ذنبي يا غفار چونه اخري پر مسلمانو ام پد پرتي قران انشاء الله ام پد پرتي تراويح انشاء الله يم دعا کرو دل سان يچت پچ سان مسلمانو بڑ نرم دل سان روجو مسلمانو يم دا 15 منٹ ته انشاء الله پد کرو اس قيام انشاء الله مسرايو پنين اته كيو پنين دل نرم ثيو پنين دل نرم ثيو پنين گونه محمد نظر تھوک مسلمان مد نظر تھو مسجد اقصا مد نظر ترو پن گنہ برو کن آس پروردگارس دو سالو دپس ارحم حالی یا رحمان ارحم حالی یا رحمان اغفر ذنبی یا غفار استر عبی یا ستار استر عبی یا ستار زدنی رزقی یا رزاق زدنی رزقی یا رزاق الہی چم ندامت تئی خجالت الہی چم ندامت تئی خجالت پشیمان چھ سزاوار ملامت پشیمان چھ سزاوار بے ملامت گدا سی صدا بوزم کریما زور پہمت دسنات دبس گدا سی صدا بوزم کریما مدا سو زم خدا وندے رحیما مدا سو زم خدا وندے رحیما اللهم انك عفو تحب العفو فاعفو عنا زور پامت اللهم انك عفو تحب العفو فاعفو عنا اللهم انك عفو تحب العفو فاعفو عنا مچونی بران سویل چھس برس تل ربا اچھ چونی بر ربا اچھ چونی در ربا چانی بر ورائی گسل کہیں سی دس برس چانی در ورائی گسل کہیں سی دس درس میں چونی براند سویل چھس برس تل دیتم دا جن دوا مشکل کرم حل دتم دھا جن دوا مشکل کرم حل نچم تھر نمہ کام یار یاور
مے چھم تھر نشم کا یار یاور روٹم دا مہن چونی چھک صداور کریمس چھاروا دک دن فقیر کریمس چھاروا دک دن فقیر امیرس دک دن شودیا غریب امیرس دک دن شودیا غریب فقیرا مبلسا بے کس غریبا فقیرا مفلسا بے کس غریبا فقیرا مفلسا بے کس غریبا رب جے چھت ونمت اند مل فقرا رب جے چھت ونمت تو چھ فقیر رب چھ اعتراف کرن اس چھ فقیر رب چھ اعتراف کرن اس چھ بے کس اے بے کسی کسن والی ربا کاست سن بے کسی بکاست سن بے بسی بکاست سن مشکلات بسن حاجات کر روا نیک حاجات کر روا نیک حاجات کر روا فقیرا مفلسا بے کس غریبا مہو آ سیادیم کہاں بد نصیبا مہو آ سیادیم کہاں بد نصیبا الہی دود چھم کرتم دواسی الہی دود چھم کرتم دواسی ربا اچھو اکھ حدیث گمت کرن اکھ حدیث از زبان در فشان محمد رسول اللہ صلی اللہ علیہ وسلم چاہی وست بیامار ترو تتھو تے علاج سوہی تے سانی ربا یہ تمہن ہسپتال وین سچو لا علاج مگر ربا چاہ چھو گمت کہن چھو لا علاج ربا سوست آز بیمارن شفا بسوست بیمارن شفا بسوست بیمارن شفا الہی دود چھم کرتم دواسی مرض مہا لکھ میں چھم بخشم شفاسی مرض مہا لکھ میں چھم بخشم شفاسی سٹھا چھم ٹوٹ یا رب چھوئی ژے معلوم سٹھا چھم ٹوٹ یا رب چھوئی ژے معلوم رسول ہاشمی دلدار معصوم سو رسول سو نبی یس ونکن مسجد نبیس من چھ ڈاکٹر اے سان ربا کیا کمی گسی کرنا وکھنا اس امی روزے عطا ہرچ زیارت و کرنا وکھنا اس مسجد نبی زیارت و کرنا وکھنا مکہ المکرم زیارت واریہن چھ شوق زیارت اس گسنس ربا از کرتا کی شوق انجام ربا از دتا کی حاجت انجام ربا از کرتا کی حاجت ربا ربا واتنا تو مدینہ ربا واتنا تو مکہ ربا وچھنا تو کوہی احد ربا وچھنا تو کوہی صفا ربا وچھنا تو میدان احد ربا وچھنا تو میدان بدر ربا وچھنا تو مسجد عائشہ ربا وچھنا تو نبی سنز مسجد ربا وچھنا تو پنن عظیم مسجد ربا مسجد اقصا کی گسین مسجد ربا یس مسجد ظالمن ہندس قیدس منز تمن ملحدن ہندس قیدس منز بس دربار چھ کرن زرپار چھ کرن تم ملحد کرتک روئی زمینس پٹ نیست نابود با تم کرتک نیست نابود با تم کرتک نیست نابود یم مسلمان دوہی چھ عذاب کران یم مسلمان دوہی چھ قدر بدر کران احسان ربا کرت تمن مسلمان حفاظت با کرت تمن مسلمان حفاظت با کرت تف مسجد حفاظت با کرت تف مسجد حفاظت با کرتن سا
سب مسجد آزاد بہ کرتن سب مسجد آزاد بہ کرنا وائن مسجد ہن زیارت بہ کرنا وائن مسجد ہن زیارت مدا چھم اکشبا دینا سدیدار کسز کسز محمد رسول اللہ صلی اللہ علیہ وسلم مدا چھم اکشبا دینا سدیدار فدا سری کرس اشنا بیار فدا سری کرس اشنا بیار الہی چھم ندامت تی خجال پشیمان چھ سزاوار ملام اے سان ربا اس کر منگ منگ صرف یہ امید تھوت بس ث کڑک نا آز اس خالی یم دربار اے سان ربا جماعت مت کڑ تن خالی یم دربار ربا اس کرز مغفرت ربا اس پٹ کرز رحم ربا اس پٹ کرز رحم ربا اس کر ون ہن افو ربا اس کر ون ہن افو ربا ماجی بینی شو بن کین تم تی چانی رضا خطرام اے سان ربا تمن کر حفاظت بتینس حیاس کر حفاظت بتینس ایمان اس کر حفاظت بہ سن جوانن ہندس ایمان اس کر حفاظت بہ بزرگن ہندس ایمان اس کر حفاظت ربا ایمان اس دولت چھ بڑ دولت احسان ربا اس کر مکمل ایمان عطا ربا اس کر مکمل ایمان عطا احسان ربا سنس دلس مز ترا محبت کم سود حض پیغمبر رحمت صلی اللہ علیہ وسلم احسان ربا سنس دلس مز ترا محبت صحاب رسول صلی اللہ علیہ وسلم احسان ربا اشی زار پار کرن دل روز محشر اس مستلق اشتیزی پنن پیغمبرن ہم ہمسائے ربا اشتیزی صحابن ہم ہمسائے ربا اشتیزی بزرگن ہم ہمسائے ربا اشتیزی شہیدن ہم ہمسائے احسان ربا واری اچھی تیم ہم گزرینی ربا اچھو مزو شو گسن اگر زندہ آسان اس کرہو ملاقات ربا یتی ہکو نہ کرت ربا تک کرنازی تمن سے ملاقات ربا جنتس مس کرنازی تمن سے ملاقات ربا جنتس مس کرنازی تمن سے ملاقات مسلمانو یہ اخ مستورات ہم چ زہد رب کے سوزان مسجد شریف اس کم مدات مقصد خطر اس سوزان اے سانی ربا ایمن کرچ پن حفاظت ربا ایمن کرچ پن حفاظت اگر کام مشکل چھ رب دین کا مشکل اس نجات چھ بیاکھ اس بیمار یمن خطر گس انشاءاللہ یتن چند ونکن ہز سٹھا علیل بیمار ہی طرف چھ یہ چیخ تامس تہ ہز ہم چھ بیمار ہز مسلمانو وچھ کیوت موقع چھ اندی خطر تہ کریو یتن بھرپور معاونت تی کسو ہز پریشانی سین پریشانی کس پروردگار با یم جماعت چھ پریشانی کس کم تان صاحبن دت ہات رپی مسجد شریف اس ہز یمن چھ فادر گزریومت اے سان ربا اندس مالس کرز مغفرت با اندس مالس کرز مغفرت ربا سنس مالس اس تہ کرز مغفرت مسلمانو بہ کرہا بیٚیہِ تہِ کینٛہہ گُزارِشات مگر مےٚ چھُ بیٚیہِ جایہِ تہِ واتُن حظ تہٕ وۄنۍ چھُو تۄہہِ مین اکھ گُزٲرِش اکھ مسلمانو سُہ کیاہ گوٚو تہٕ وۄنۍ چھُو تۄہہِ قیام کَرُن انشاءاللہ اصلی چھُ قیامٕے کَرُن واز خٲلی نہٕ کینٛہہ اَسہِ کٔرۍ یِم دُعا ییٚتٮ۪ن دُعایہِ کلمات ییٚتٮ۪ن مُسلمانو یہِ کوٚر انتظامہِ ہُنٛد اصرار سٮ۪ٹھاہ مُسلمانو اَوَے موٗجوٗب گٔے أسۍ مجبوٗر تہٕ بیٛاکھ اَکھ گُزٲرِش چھَم یِم زَن مہمان چھِ دوٗرِ پٮ۪ٹھ آمٕتۍ تُہۍ ٲسِو وٕچھان اَسہِ چھُ یِہِنٛدِ خٲطرٕ تہِ تھوٚمُت اِنتِظام کٔرِتھ یِم گژھن نہٕ مجبوٗر کینٛہہ مُسلمانو یِم دوٗرِ پٮ۪ٹھ آسَن مہمان آمٕتۍ یِہِنٛدِ خٲطرٕ چایہِ ہُنٛد اِنتِظام سحری ہُنٛد اِنتِظام مُسلمانو بیٛاکھ صاحب چھُ ہَتھ رۄپیہِ سوزان مسجِد شریٖفَس یِمَن خٲطرٕ دۄیہِ شِفا رۄب کٔرِنۍ یِمَن مُکمل شِفا عطا رۄب کٔرِنۍ یِمَن مُکمل شِفا عطا أمِس بٮ۪مارَس کٔرِو بھرپوٗر معاملہٕ یِہِنٛدِ خٲطرٕ چھُ میون یہِ بوے چَندٕ سوٚمراوان تَمامَن مُسلمانَن چھُ گُزٲرِش بھرپوٗر معاملت کٔرِو یِہٕنٛدِ خٲطرٕ مُسلمانو بیٚیہِ چھِ بیٛاکھ اَکھ گُزٲرِش اَکھ یِتھ کٔنۍ آز گوٚو ییٚتہِ شَب یہِ مجلِس گٔے مُنعقد اِنشاء اللہ رحمٰن تہٕ یِنہٕ وٲلۍ ژور شَب آسَن یِتھَے کٔنۍ گژھن تِم تہِ مُنعقد اِنشاء اللہ بہٕ کَرٕ تۄہہِ سۭتۍ سَتووُہ شَبَس پٮ۪ٹھ تہِ مُلاقات اِنشاء اللہ اَسہِ چھِ مہمان بُلٲومٕتۍ تِم تہِ یِن باقٕیَن شَبَن منٛز تہِ اِنشاء اللہ صرف آسَن دُعا یِتھَے کٔنۍ دُعا مُسلمانو نٮ۪ماز آسہِ اِنشاء اللہ سُہ آسہِ اِنشاء اللہ باقٕیَن
شبن مس کہہ بجے تاز سہ کہہ بجے انشاء اللہ نماز تمام مسلمان ون گزارش کرنا یمن شبس آن کہہ بجے لگ انشاء اللہ ان وال شبن مز نماز یہ پانچ ہت روپیے سوزان پانچ ہت روپیے سوزان گھر واجن بیمار تاز اللہ تعالیٰ حس سوزنس مکمل شفا رب سوزنس مکمل شفا رب سوزنس مکمل شفا پنہ شفا خان مز سوزنس شفا یت جماعت سوز مکمل شفا گھرن مز تہ بیمار بہ تمن سوز وار شفا یہ پانچ ہت روپیے سوزان مسجد شریفس تمہن فادر گزرمت اے سانہ ربا ہندس مالس کرز مغفرت ربا ہندس مالس کرز مغفرت ہندس مالس کرز جنت الفردوس عطا ہندس مالس کرز جنت الفردوس عطا وصلی اللہ علی خیر خلقہ محمد وعلی آلہ.